ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلام۔ بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق پران، دٮ۪درٲنۍ۔ دٮ۪درٲنۍ چھےٚ کٔشیٖرِ ہٕنٛز سُہ حُکمران گُزریمٕژ، ییٚمۍ پنٕنۍ اکھ مِثال قٲیِم کٔرمٕژ چھےٚ، ییٚمۍ مُلکس منٛز بد امنی ختم کٔرِتھ امن سکوٗن قٲیِم کوٚرمُت چھُ۔ تہٕ ٲخرس پٮ۪ٹھ یہِ ٲس سٮ۪ٹھاہ بہادُر تہٕ گاٹٕج حُکمران تہٕ ٲخرس پٮ۪ٹھ سنٛگ دِل تہِ ٲس۔ ٲخرس پٮ۪ٹھ پھوٚٹ أمِس دِل تہٕ یہِ لٔج لُکن ہٕنٛدِ بجٲیی باپتھ کامہِ کرنہِ تہٕ مندر تہٕ لرِ بناونہِ۔ بہٕ پرٕ أزیُک سبق، اُمید چھم کہِ تُہۍ تھٲیِو سبقس کُن توجہ۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اکہِ لٹہِ بغاوت، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ۔ امہِ وٲنِج درِ رانہِ کوٚر رازویٖرِ پٮ۪ٹھ حملہٕ تہٕ تتیُک راز پرتھوی کول کوٚرُن پانس تٲبع۔ دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ ٲخری ؤرین منٛز ٲس سنگہِ دِلی ترٲوِتھ مذہبی کامہِ کران۔ یعنی اکھ پننِس مُلکس رٲچھ راوٹھ کرنہٕ پتہٕ، پنُن مُلک سنبھالنہٕ پتہٕ، یُس ہمسایہِ مُلک رازویٖر ٲس، أمۍ کوٚر تتھ پٮ۪ٹھ حملہٕ۔ تتیُک بادشاہ اوٚنُن پانس تٲبیٖن، پانس ماتحت۔ تہٕ أمۍ چھِ کٔرمٕژ واریاہس کالس، یعنی 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن حکوٗمت۔ أمِس اوس لرِ بناونُک، یعنی بِلڈِنٛگ بناونُک سٮ۪ٹھاہ شوق۔ لرِ گٔے بِلڈِنٛگ، تہٕ بیٚیہِ مندر بناونُک۔ تہٕ ٲخرس پٮ۪ٹھ ٲس یہِ وۄنۍ مذہبی کامہِ کران تہٕ لُکن ٲس سۄچھ واتناوان۔ لُکن ہٕنٛدِ خٲر خٲطرٕ ٲس سونٛچان۔ تہٕ مذہبی جایہِ تعمیٖر کرنُک اوس یِہوٚے کہِ أمِس اوس شوق کہِ وۄنۍ گژھ ییٚتہِ یَتھ مُلکَس منٛز باقٕے کامہِ گژھان چھِ، تَتہِ گٔژھ اللہ تعالیٰ سٕنٛز عبادت تہِ گژھٕنۍ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو پرنَس کُن سۭتۍ سۭتۍ لیکھنَس کُن توجہ۔ والسلام۔